کینٛہہ چیٖز چھِ، بہٕ چھُس نہٕ زانان عٲب تہِ ممبر پٮ۪ٹھ وَنُن کینٛہہ، ممبرِ رسول چھُ تَمے خٲطرٕ، مگر تُہۍ ہیٚکِو نہٕ برداشت کٔرِتھ۔ مسلہٕ چھُ یِہوٚے، ٹی شٲرٹ چھِ ہاف سلیٖوٕز لٲگِتھ، پٮ۪ٹھٕ چھُ لٲگِتھ سکارف۔ خۄداے سٕنٛدِ پاسہٕ تٔرۍ تو مےٚ فِکرِ، یہِ کُس حجاب آو نوٚو؟ اگر ہاف سلیٖوٕز ٹی شٲرٹ چھِ، جیٖنز پینٹ چھُ، وۄنۍ کیٛاہ گژھِ مےٚ کَٹہِ میٖٹر ڈَجہِ سۭتۍ؟ تُلۍ تونی، ترٛٲے تونی سایڈَس۔ یوٗنِسیکس سیلوٗنز، یوٗنِسیکس جِم، اَمیُک مطلب کیٛاہ گوٚو؟ یہِ چھا ترقی؟ کوٗر تہٕ لٔڑکہٕ کَرِ ایٚگزرسایز اِکوَٹَے، یِم کیٛاہ بُرقہٕ لٲگِتھ کَرَن ایٚگزرسایز؟ جِم چھُنہ، یہِ چھُ ایٚگزرسایز کَرُن، جِمَس چھُ پَنُن ڈرٛس۔ کوٗر کَرِ اَکہِ طرفہٕ، لٔڑکہٕ کَرِ بیٚیہِ طرفہٕ۔ أسۍ چھِ وَنان، رسول اکرم صلی اللہ علیہ وآلہ وسلم آو تَتھ ثقافت تہٕ تمدنس منٛز، یَتھ منٛز یِم چیٖز گژھان ٲسۍ، زِنا اوس گژھان، شراب اوس یِوان چٮ۪نہٕ، زار ٲس یِوان گِنٛدنہٕ۔ پیغمبرن بدلوو یہِ سورُے، دِژٕن اکھ ماڈٲرٕن تھیوری اکھ، ترقی یافتہٕ اکھ تمدن بنووُن، یَتھ منٛز یِم چیٖز کٔڑِن۔ تُہۍ ٲسۍ واپس چھِو نِوان 1400 ؤری پتھ، بیٚیہِ چھِو دَپان أسۍ کٕنو ترقی۔ حسرت چھُ مےٚ نۄمن پننٮ۪ن یِمن جوانن، یِمن کورٮ۪ن، یِمن پٮ۪ٹھ، کہِ یِم کوٚت چھِ گژھان؟ یِم کمن سۭتۍ چھِ مرغوب گژھان؟ کمو چیٖزو سۭتۍ؟ یوٗنِسیکس سیلوٗنز، یوٗنِسیکس جِم، اَمیُک مطلب کیٛاہ گوٚو؟ یہِ چھا ترقی؟ کوٗر تہٕ لٔڑکہٕ کَرِ ایٚگزرسایز اِکوَٹَے، یِم کیٛاہ بُرقہٕ لٲگِتھ کَرَن ایٚگزرسایز؟ جِم چھُنہ، یہِ چھُ ایٚگزرسایز کَرُن، جِمَس چھُ پَنُن ڈرٛس۔ کوٗر کَرِ اَکہِ طرفہٕ، لٔڑکہٕ کَرِ بیٚیہِ طرفہٕ۔ ہُہ لاگہِ پھٮ۪رن یَزار، یہِ لاگٮ۪س بُرقہٕ۔ پَتہٕ تُلَن یِم ڈمبل، پَتہٕ کَرَن یِم ایٚگزرسایز۔ یوٗنِسیکس یعنی نیم اوریان۔ کوٗر تہِ نیم اوریان، لٔڑکہٕ تہِ نیم اوریان۔ یہِ ہسا دِژ اَسہِ کٔشیٖرِ ماڈٲرنِزم اوٚن اَسہِ۔ یہِ اوس نہ وٕنیُک تام پَتھ، اَتھ ٲسٕکھ 70 ؤرِیَن لَتہٕ مۄنٛڈ کٔرمٕژ۔ وۄنۍ رَلوو اَسہِ یہِ ہِندُستانَس سۭتۍ یُس ڈیولپِنٛگ چھُ۔ نتیٖجہٕ کیٛاہ چھُ؟ بے پردگی گٔے۔ حالانکہ یہِ چھُ، کیٛاہ وَنہٕ اِنسان، کینٛہہ چیٖز چھِ، بہٕ چھُس نہٕ زانان عٲب تہِ ممبر پٮ۪ٹھ وَنُن کینٛہہ، ممبرِ رسول چھُ تَمے خٲطرٕ، مگر تُہۍ ہیٚکِو نہٕ برداشت کٔرِتھ۔ مسلہٕ چھُ یِہوٚے۔ ٹی شٲرٹ چھِ ہاف سلیٖوٕز لٲگِتھ، پٮ۪ٹھٕ چھُ لٲگِتھ سکارف۔ خۄداے سٕنٛدِ پاسہٕ تٔرۍ تو مےٚ فِکرِ، یہِ کُس حجاب آو نوٚو؟ اگر ہاف سلیٖوٕز ٹی شٲرٹ چھِ، جیٖنز پینٹ چھُ، وۄنۍ کیٛاہ گژھِ مےٚ کَٹہِ میٖٹر ڈَجہِ سۭتۍ؟ تُلۍ تونی، ترٛٲے تونی سایڈَس۔ یہِ کانسیپٹ کَتہِ آو؟ یہِ نوٚو فیشن، یہِ کَتہِ آو؟ کوٗر چھِ، أمِس چھُ اِسلام وَنان، ژےٚ چھی پردٕ۔ پردٕ کیُتھ چھُ؟ یہِ ژٕ خۄدایَس برونٛٹھ کَنہِ، یہِ، یعنی سُہ نٮ۪مازِ منٛز چھےٚ، یِہوٚے چھُ أسۍ پردٕ۔ یی چھُنہ؟ کوٗر چھِ یِوان، تٔمِس چھُ ترٛاوُن یِم، بُتھ چھُس تھاوُن یَلہٕ، ییٚتہِ پٮ۪ٹھ ہیٚکہِ سۄ یَلہٕ تھٲیِتھ۔ اور اگر نہٕ نامحرم چھُس، بعضے مُجتہِد چھِ لیکھان، کینٛہہ چھُ، یہِ ہیٚکہِ موزٕ روٚستُے نٮ۪ماز پٔرِتھ۔ اگر نامحرم تَتہِ چھُ، موزٕ لاگہِ کھۄرَن، باقٕے ہیٚکہِ ترٛٲیِتھ، پٮ۪ٹھٕ ترٛایہِ چادر یا ترٛایہِ تیُتھ لباس یا آسٮ۪س لباس۔ یہِ چھُ خۄدایَس برونٛٹھ کَنہِ۔ ٹی شٲرٹ لاگہِ، پٮ۪ٹھٕ لاگہِ مَکھنہٕ، پٮ۪ٹھٕ لاگہِ حجاب۔ یہِ کُس؟ خۄدایَن کَتہِ ووٚن ژَم چھُپاوٕنۍ؟ خۄدایَن ووٚن نہٕ تُہۍ تھٲیِو سِکنَس پٮ۪ٹھ پَلو۔ یہِ چھُنہٕ لباس، یہِ چھُنہٕ حجاب، یہِ چھِ غلط فہمی۔ مےٚ چھِ یہِ ژَم یَلَے، اَتھ تھاوٕ بہٕ پٮ۪ٹھٕ دَجہِ پوٗنٛڈا، یہِ گوٚو حجاب۔ یہِ کَتہِ گوٚو حجاب؟ حجاب گوٚو یُس شیپ چھُپایہِ، لباس گوٚو یُس بدن چھُپایہِ، یہِ گژھِ نہٕ اَتھِ یُن۔ ییٚلہِ ٹی شٲرٹ لٲج، یہِ چھِ یَلَے۔ وۄنۍ یہِ اوٚڑ میٖٹر پٮ۪ٹھ تھٲوتَن یا نہ تھٲوتَن، وۄنۍ کیٛاہ فرق چھَس؟ یہِ کَتہِ پٮ۪ٹھ گوٚو شروٗع؟ ملیزیا پٮ۪ٹھ، ٹرکی پٮ۪ٹھ، یہِ آو اَتہِ پٮ۪ٹھ۔ أسۍ رَلٲیِکھ نۄمَن سۭتۍ۔ ٹرکیَن کٔر ییٚتہِ بہتریٖن اِنویسٹمنٹ، کلچرلی کٔر تٔمۍ بہتریٖن اِنویسٹمنٹ ییٚتہِ۔ سانٮ۪ن کورٮ۪ن، یِمَن بِچارٮ۪ن ڈُپٹہٕ ہن ٲس، سۄ تُج ہتھ تھوٚد۔ یِم فراک شلوار لاگان ٲسۍ، تِمن دوٚپ جیٖنز پینٹ تہٕ ٹی شٲرٹ۔ سۭتۍ ووٚن ہکھ، دوٚپ ہکھ، یہِ چھُ أزیُک ترقی یافتہٕ دُنیا۔ تہٕ حقیٖقتاً برونٛٹھ کَنہِ ترٛوو ہکھ۔ بجایہِ کہِ یِم أسۍ بناوو، نہ یِم، أسۍ سٲری، أسۍ بناوو الگوٗ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ سٲنۍ اسوہ حسنہ بنے ہم جنس پرست۔ تُہۍ یِم جوان چھِو، یِم سوشل میٖڈیا سۭتۍ ٲسِو، یِم اَتھ سۭتۍ ٲسِو، یِم یِمَن انڈسٹریَن سۭتۍ ٲسِو، تۄہہِ آسیو پَتہ، یِم فیشن ڈِزاینر چھِ آسان نہ ہور تہٕ نہ یور۔ تی چھا؟ اکثر فیشن ڈِزاینر، یا مےٚ اوس اکھ عزیٖز وٕنی وَنان، دوٚپُن، اغلب، حالانکہ تٔمۍ ووٚن 90%، بہٕ وَنہٕ اغلب فیشن ڈِزاینر چھِ کیٛاہ آسان؟ نہ چھِ تِم مرد آسان، نہ چھِ تِم زنان آسان۔ تٔمِس چھُ بِچارَس وٕنہِ ژھانٛڈُن، بہٕ چھُس کیٛاہ؟ تٔمِس چھَنہٕ پَتہ بہٕ چھُسا یور کِنہٕ بہٕ چھُس۔ سُے چھُ وَنان مےٚ، بہٕ وَنَے ژٕ کُس چھُکھ۔ سُہ چھُ وَنان مےٚ، بہٕ دِمَے ژےٚ ہویت اَکھ، ژٕ کیٛاہ لاگَکھ، ژٕ کیٛاہ لاگَکھ نہٕ۔ آز چھِ ییٚتہِ سانٮ۪ن کورٮ۪ن منٛز بیٛاکھ فیشن، یہِ تہِ آو نیٚبرَے، ییٚتہِ تہِ ہیوٚتُن وۄنۍ وارٕ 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 وارٕ، تۄہہِ آسیو شاید کُنہِ جایہِ کُنہِ جایہِ وٕچھمُت، تیوٗتاہ ٹایٹ لباس لاگُن کہِ بہتر چھُ نہ لاگُن۔ بہٕ ہٮ۪کہٕ یُتُے یوت ؤنِتھ، بہتر چھُ نہ لاگُن، کیٛازِ تَمہِ پَتہٕ چھُ سورُے یِوان اَتھِ۔ بہتر چھُ نہ لاگُن۔ یہِ کُس چھُ لاگناوان؟ یہِ چھُ لاگناوان سُہ نفر یُس ڈِزاین کران چھُ۔ یہِ چھُ تٔمۍ سُنٛد عنصر یُس یہِ سِولایزیشن یژھان خراب کرُن۔ یہِ چھُ تٔمۍ سُنٛد اکھ ایلیمنٹ اکھ۔ أمِس چھُ بدلاوُن ییٚمہِ قومٕچ لباس چھُ أمِس بدلاوُن۔ یہِ چھُ فیشن ڈِزاینر 10 نفرن تُلان، یِمن ہایر کران، یِمن اکھ تھیوری اکھ دِوان، اکھ آیڈیا دِوان، یِمن سپانسر کران۔ تِم چھِ اکھ اکھ نوٚر ژٹان، اکھ اکھ پیوٗنٛت ژٹان، تراوان چھِ برونٛٹھ کنہِ۔ پونٛسہٕ چھِ ضوٚرتھ، فیشن شو گوٚو، یُس وۄنۍ ییٚتہِ تہِ گژھن وول چھُ۔ تہٕ فیشن شو گوٚو، یہِ آو برونٛٹھ کنہِ مارکیٹس منٛز، آیہِ یِم پلو، سانہِ ماجہِ، بیٚنہِ، کورِ، لڑکہٕ، بٕڈٕ، سٲری گژھن یہِ لاگنہٕ خٲطرٕ آماد۔ کٲم کٔمۍ سٕنٛز چھِ گژھان؟ یُس ہُپٲرۍ کٲم کران، کرناوان کٔمِس اَتھِ چھُ؟ سٲنِس اَتھِ۔ أسۍ چھِ عجیٖب غریٖب، اَسہِ چھِ پتہ یہِ سورُے کیٛاہ چھُ گژھان، أسۍ چھِ تَمہِ پتہٕ تُکنُے گژھان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دیُت جہالت چٮ۪ن زنانن لباس، پردٕ دیُتنکھ۔ دوٚپنکھ، مےٚ کٔڑِو تُہۍ جہالت منٛزٕ، مےٚ دِژوٕ تۄہہِ سِولایزڈ لایف، تُہۍ بنٲیِو مےٚ سِولایزڈ نفر۔ آز 1450 وٕہٕرۍ چھِ اَسہِ وَنان، تۄہہِ بناوو أسۍ سِولایزڈ، مگر کم؟ یَتھ سۭتۍ جنگ روٚٹ پیغمبر اکرم۔ أسۍ ہے نٔے چھِ، أسۍ چھِنہ نٔے۔ سون دیٖن چھُنہ لیٹسٹ، سٲنۍ سِولایزیشن چھَنہ لیٹسٹ، سانہِ کِتاب چھَنہ لیٹسٹ۔ أسۍ کَتہِ چھِ پرٛٲنۍ؟ أسۍ کیٛازِ گژھو پرٛانٮ۪ن کُن؟ أسۍ کیٛازِ کرو تِمن ہٕنٛز تقلیٖد، یِمن نہٕ وٕنہِ چھِ پتہ أسۍ چھِ کیٛاہ، مرد چھا کِنہٕ زنان چھِ؟ یِمن نہٕ پنٕنۍ ہویت چھِ پتہ، یِمن نہٕ پنٕنۍ شناخت چھِ پتہ، أسۍ کیٛازِ گژھو توکُن؟ اَسہِ کیٛازِ ترٛٲو پنٕنۍ شناخت؟ اربعینس منٛز گٔے لُکھ جمع، یِمو لوٚب شناخت، یِمو لوٚب شناخت تتہِ۔ یِمن آو لیکھنہٕ، یِم چھِ اکہِ بڑِ انقلابٕکۍ رُکُن۔ یِمو اوٚن آیڈنٹی کارڈ تتہِ۔ یِم گٔے اتھ ریولوشنس منٛز شٲمِل۔ أسۍ کوٚت گٔے؟ اَسہِ کیٛاہ ووٚن؟ قرآنس منٛز چھِ واضح آیت پردٕچ، قرآنس منٛز چھُ واضح پٲٹھۍ خۄدا وَنان، مےٚ کَمہِ خٲطرٕ دیُتوٕ تۄہہِ دیٖن؟ اَسہِ سَمٹوو یہِ نٮ۪مازَن کٔژَن تام رکٲتَن منٛز، کٔژَن تام عزادٲری ہِنٛدٮ۪ن مجلسَن منٛز، یُتُے یوت مۄکلو کوٚر اَسہِ دیٖن، باقٕے مۄکلووُکھ سورُے۔ عزادٲرِیَن کُن ترٛٲیِو نظر، رسم و رسوماتَن کُن ترٛٲیِو نظر، خانٛدرَن کُن ترٛٲیِو نظر، مَرنَن کُن ترٛٲیِو نظر۔ اَسہِ کیٛاہ روٗد پَنُن؟ سورُے اِمپورٹڈ۔ اورٕ اَنان کران اِمپورٹ۔ کٲنٛسہِ نہٕ فِکرا 10 وٕہٕرۍ کیٛاہ گژھِ۔ یہِ ترٛایہِ وارٕ وارٕ اثر۔ ییٚمہِ ساتہٕ یہِ اثر ترٛایہِ، تَمہِ ساتہٕ کیٛاہ کَرو أسۍ؟ تَمہِ ساتہٕ کوٚت گژھو؟ تۄہہِ بناونو تیُتھ، نہ ہیٚکِو تُہۍ مظلوٗم سٕنٛز آواز تُلِتھ، نہ ہیٚکِو تُہۍ پنٕنۍ مظلوٗمیت ؤنِتھ۔ پٔتمہِ لٹہِ تہِ ووٚنوُ، اَسہِ چھُ سیٚنہِ وور، تِمن چھُنہٕ وُنہِ آب، وُنہِ چھُکھ نہٕ آب، چٮ۪نہٕ خٲطرٕ چھُکھ نہٕ آب۔ تِم آیہِ امام حسینن عزادٲری کٔرِتھ، پلے کارڈ چھِکھ تھٲومٕتۍ، خۄداے سٕنٛدۍ پاس اَسہِ دیٖتو آب۔ آز کٔژِم سینچری چھِ؟ وُنہِ چھُنہٕ تِمن چٮ۪نہٕ سُمب آب کِہیٖنۍ۔ یہِ چھِ بُنیٲدی ضروٗرت۔ یہِ اوس بِچور یہِ پتلون لاگان، پینٹ لاگان، اَمہِ سۭتۍ اوسُس ستر گژھان، یہِ تہِ اوٚن حظ تورٕ بلیڈ وٲلۍ وٲلۍ۔ تیُتھ کوٚرُکھ ذہنی اغوا، أمۍ مٔشرو آبٕے، أمۍ لوگ گۄڈٕ ہُے پتلونٕے۔ یا دٲر اَکہِ طرفہٕ، دروازٕ بیٚیہِ طرفہٕ، روشن دان چھُ بیٚیہِ طرفہٕ۔ یہِ گٔے ذہنی۔ أسۍ چھِ ثقافتٕچ کتھ کران غٲرن ہُنٛد لباس لٲگِتھ۔ أسۍ چھِ سٲری ہی، اتھ منٛز چھِ سٲری ہی۔ کیازِ نفوذ کوٚرُکھ اسہِ بدلہِ دروازٕ کِنۍ، سُہ دروازٕ اوس نہٕ اسہِ پَیی۔ اسہِ نیوٗکھ دیٖن تہِ، اسہِ نیوٗکھ غٲرت تہِ، اسہِ نِیَکھ شرم تہِ، اسہِ نیوٗکھ حیا تہِ۔ بیٚیہِ دوٚپُکھ، عزادٲری تہِ روٗزیو کران، اگر زٕے علمہٕ چھو، ژور تُلزیو۔ اگر زٕے تازی نیران چھو، پانٛژھ کٔڑزیو۔ تھٲیوُکھ أتھۍ سۭتۍ شُغلس سۭتۍ۔ یہِ عزادٲری ہُنٛد آلو گژھِ نہٕ یِہنٛدِس زندگی منٛز یُن، اتھ کٔرزیو رٲچھ۔ اتھ کٔرزیو رٲچھ۔ سُہ گوٚو اسہِ۔ گٔژھتو لال چوک، پھیٖرتو اپٲرۍ سرینگرس، وٕچھتو یونیسیکس کۭتٮ۪ن چھِ لیکھِتھ۔ یعنی ییٚتنس ہیٚکہِ مرد تہِ، ییٚتنس ہیٚکہِ زنان۔ وۄنۍ کوٗتاہ واز پٔرِو تُہۍ حجابس پٮ۪ٹھ؟ وۄنۍ کۭتیاہ تبلیغ کٔرِو تُہۍ حجابس پٮ۪ٹھ؟ تۄہہِ برونٛٹھ کنہِ کھُلوو۔ پلو لاگنٲیِکھ تِم، یِم نہٕ شوٗبہن۔ اسہِ اوس الگوٗ، "ولکم فی اسوہ"، یہِ چھُ فرماوان امام حسین علیہ السلام۔ تُہنٛدِ خٲطرٕ چھُ الگوٗ مےٚ منٛز۔ اسہِ ترٛوو امام حسین، بنوو بدل کُس تام۔ أسۍ نی تٔمۍ پننہِ وتہِ کُن۔ اگر امام حسین بنوومُت آسہِ ہا، أسۍ آسو تٔمۍ سٕنٛدِ وتہِ۔ عزت آسہِ ہا، آبروٗ آسہِ ہا، شرف آسہِ ہا۔ اسہِ ترٛوو امام حسین دَگٮ۪ن خٲطرٕ۔ لیڈر بنوو بدل کُس تام۔ اسہِ تر نہٕ فکرے یہِ دٔلیٖل کیٛاہ۔ نتیٖجتن گٔے اکھ اکھ بلایا گٔے اسہِ پٮ۪ٹھ نٲزِل۔ یِم بلایہِ چھِنہٕ رُکٲنی۔ اسہِ چھُنہٕ محفوٗظٕے کُنہِ جایہِ، أسۍ چھِنہٕ اصلاً کانٛہہ جایی چھنہٕ ییٚتنَس أسۍ وَنو کہِ أسۍ چھِ محفوٗظ۔ اَسہِ چھُ کلچرل ایگریشن ییٚتہِ چلان خطرناک طریٖقس۔ بیٚیہِ چھُ ناو تھوٚومُت کشمیٖریت۔ کشمیٖریت کِس ناوس پٮ۪ٹھ چھِ أسۍ کھَش کران۔ ٹھیٖک۔ تُہۍ وٕچھِو یِمن پانٛژن ٲٹھن ؤرین منٛز یا یِمن 2019 یپٲرۍ، تُہۍ وٕچھِو کۭژاہ بدلے کٔشیٖر۔ ترقی گٔے نہٕ اَسہِ کٕہٕنۍ۔ کانٛہہ طوٗفانہ ووٚتھ نہٕ ییٚتہِ کینٛہہ، کانٛہہ وَنہِ کیٛاہ تام گٹہٕ کار گوٚو۔ پتہٕ چھِ اَسہِ دِوان فگر، آز آو 1.5 کرور مثلاً ٹوٗرِسٹ آے یور۔ اَسہِ پیٚیہِ نہٕ کٕہٕنۍ فرق تَمہِ۔ آ، شراب دُکان گٔے ژٔرۍ، فحشا تہٕ منکرات بڑے، سرِ عام چھِ گۄناہ گژھان، یِم گٔے ژٔرۍ، باقٕے گٔے نہٕ، اِکانامی سٲنۍ گٔے نہٕ ٹھیٖک کینٛہہ۔ سٲنِس کلچرس کوٚرُکھ مسخرٕ، سانٮ۪ن رسوٗماتن چھِ ختم کران وٕنکیٚس، یہِ وٕچھ اَسہِ۔ باقٕے وٕچھ نہٕ اَسہِ کینٛہہ، ترقی ورقی وٕچھ نہٕ اَسہِ کینٛہہ۔ یہِ چھُ اکھ تیُتھ کلچرل ایگریشن کہِ یہِ چھُ کٲم علماہن، انٹلیکچوئلن، یِم یہِ سمجھان، یِم ہٮ۪کن اَتھ پرڈکشن دِتھ، اَتھ پیشن گویی کٔرِتھ، آز برونٛٹھ 20 وٕہٕرۍ کیٛاہ گژھِ۔ اَسہِ برونٛٹھ کنہِ کٔڑِکھ پلو سانٮ۪ن کورٮ۪ن، اَسہِ برونٛٹھ کنہِ۔ اَسہِ بے غٲرتن گوٚو نہٕ کٕہٕنۍ غٲرت۔ اَسہِ برونٛٹھ کنہِ وولُکھ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ژادرٕ۔ اَسہِ برونٛٹھ کِہیٖنۍ کوٚرُکھ۔ دوٚپ، ہے، یہِ چھُ نوٚو زمانہٕ، وۄنۍ چھُ یی۔ کالجس منٛز چھِ وردی، سکوٗلس منٛز چھِ وردی، وۄنۍ کتہِ، کۭتِس کالس لڑو وۄنۍ أسۍ یِمن چیٖزن سۭتۍ؟ یِمو تھوٚو مِنی سکٲٹ وردی، رٮ۪تہٕ کالہِ چھِ کورِ لاگنہِ مِنی سکٲٹ، وۄنۍ کیٛاہ کرو؟ اَسے سرینڈر کوٚر، تسلیٖم گٔے۔ خۄدایَن سوزٕ بلاے پتہٕ۔ خۄدایَن سوز بلا۔ اَسہِ روٗد نہٕ پَنُن کِہیٖنۍ، کِہیٖنۍ چھُ کُنی جایہِ چھُ۔ نہ، بہٕ چھُسو تۄہہِ کُنہِ ہِچکِچاہٹ وغٲرٕ وَنان۔ اِوٕن عزادٲری سٲنۍ چھَنہٕ سۭتۍ۔ اَتہِ چھَنہٕ کَتھٕے باقٕے چیٖز۔ سید الشہداء چھُ مرکز، امام حسین چھُ مرکز، یُس اَسہِ واپس ہیٚکہِ پننِس شخصیتس تہٕ تشخصس نِش واتنٲیِتھ۔